یہِ کِتھ کٲٹھۍ گوٚو منتقل حضرت آمینہ رضی اللہ تعالیٰ عنہا سٕنٛدِس بدنس پاکس منٛز کِتھ کٲٹھۍ ووت؟ یہِ نوٗر گوٚو درجہٕ بدرجہٕ منتقل پیغمبر علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ یہِ نوٗر عبدالمطلب سٕنٛزِ پیشٲنی مبارکہِ منٛز ووت، اَتہِ پٮ۪ٹھ ووت یہِ نوٗرِ محمد رسول اللہ سیوٚدُے حضرت عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛدِس پیشٲنی مبارکس۔ یُس رسول کریم صلی اللہ علیہ وسلمس کیٛاہ اوس؟ مول اوس رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ یہِ عبداللہ اوس واریاہ خوٗبصوٗرت، خۄش شکل، خۄش اخلاق۔ اَمہِ نوٗرٕ سۭتۍ تاپیو زیادَے حضرت عبداللہ رضی اللہ تعالیٰ عنہ۔ کٔمۍ نوٗرٕ سۭتۍ؟ نوٗرِ محمد رسول اللہ۔ اَکہِ دۄہ چھُ یِہوٚے عبداللہ خانہ کعبس منٛز واقعہ۔ یہِ واقعہ کوٚر أمۍ عبداللہ پننِس مٲلِس بیان، حضرت عبدالمطلبس۔ دوٚپنس، میانہِ مالہِ، ییٚلہِ بہٕ گژھان چھُس مکۃ المکرمہ، خانہ کعبس کُن چھُس گژھان، میانہِ بہٕ وٕچھان، میانہِ پُشتہٕ منٛز چھُ اکھ نوٗر نٮ۪بر نیران۔ میانہِ پُشتہٕ منٛز چھُ اکھ نوٗر، یتھ نوٗرس زٕ حصہٕ چھِ گژھان۔ یہِ ووٚن مےٚ، یہِ ترو بہٕ سمجھ، یہِ ترو تۄہہِ یاد تتہِ پٮ۪ٹھ بوزُن پٔتمہِ جمعہ۔ یتھ نوٗرس کٔژ حصہٕ گژھان؟ اکھ حصہٕ گژھان مشرقس کُن، بیٛاکھ حصہٕ گژھان مغربس کُن۔ اور یِہوٚے نوٗر چھُ اکھ بادل بنان، یُس زن مےٚ پٮ۪ٹھ سایہِ چھُ کران۔ اور آسمانٕکۍ دروازٕ چھِ یلہٕ گژھان۔ یہِ نوٗر چھُ اُکُن گژھان، اورٕ چھُ واپس یِوان، بیٚیہِ چھُ میٲنِس پُشتس منٛز دٲخل۔ یُتُے یوت نہٕ کینٛہہ، عبداللہ چھُ پننِس بابہٕ صٲبس ونان، عبدالمطلبس، اے میانہِ بابہٕ جان، یُتُے یوت نہٕ کینٛہہ، بلکہِ اکھ آوازا چھِ یِوان، مےٚ چھُ یِوان ناد، مےٚ چھُ یِوان ندا، مےٚ چھُ یِوان آلو۔ دوٚپنس، اے میانہِ لۄکٹہِ جگر عبداللہ، کیٛاہ آلو چھُ یِوان؟ دوٚپنس، میانہِ مالہِ مالہِ عبدالمطلب، آواز چھم یِوان، اے عبداللہ، چٲنِس پُشتس منٛز چھُ نوٗرِ محمدی جلوٕ گر۔ چٲنِس پُشتس منٛز چھُ نوٗرِ محمدی جلوٕ گر۔ دوٚپنس، میانہِ بابہٕ صٲب، یُتُے آواز چھم نہٕ یِوان کینٛہہ۔ دوٚپنس، بیٚیہِ کیٛاہ؟ دوٚپنس، بیٚیہِ چھِم سلام سوزان۔ سبحان اللہ۔ بیٚیہِ چھِم سلام کران، اے عبداللہ، ژےٚ پٮ۪ٹھ ٲسِن سلام۔ چٲنِس پُشتس منٛز چھُ جلوٕ گر نوٗرِ محمد رسول اللہ۔